وٕچھان زِ یِم چُناو أسۍ کران چھِ، تِہنٛدِ خٲطرٕ چھُ اَسہِ پٮ۪وان گاٹجارُک استعمال کرُن۔ ؤلِو، أسۍ کرو پانٛژن اصوٗلن ہٕنٛز کتھ، یُتھ زن أسۍ گاٹجار سان چُناو ہٮ۪کو کٔرِتھ، کیازِکہِ گاٹجار سان چُناو کرنہٕ سۭتۍ چھُ اَسہِ زندگی منٛز طاقت ظٲہِر کرنُک موقعہٕ میلان۔ گۄڈٕ پزِ اَسہِ ہیٚچھُن گاٹجار سۭتۍ وقتُک استعمال کرُن۔ تۄہہِ چھو پَے زِ پرٛٮ۪تھ کٲنٛسہِ چھُ ہیُوٕے میلان۔ زٔمیٖن پٮ۪ٹھ چھُ اِنسانَس 24 گھنٹہٕ میلان۔ تہٕ تیٚلہِ کیٛازِ چھِ کینٛہہ زیادٕ کٲم کران تہٕ کینٛہہ کم؟ کینٛہہ چھِنہٕ ہٮ۪کان بالکل تہِ کِہیٖنۍ کٔرِتھ۔ کینٛہہ لوٗکھ چھِ پُرسکوٗن ہمیشہِ آسان تہٕ ہٮ۪کان سٮ۪ٹھاہ کٲم کٔرِتھ۔ بیٚیہِ چھِ تِم زِندگی ہُنٛد لُطف تہِ ہٮ۪کان تُلِتھ، ییٚلہِ زَن کینٛہہ لوٗکھ بے ہمت چھِ گژھان، شرارت چھُکھ کھسان۔ تہٕ شرارتس منٛز یہِ دٔپۍزیو تہِ پانس چھِ ٹوٚپ کڑُن۔ تِم چھِ تناو دوٗر کرنہٕ خٲطرٕ پھُٹجہِ واد دواہن پٮ۪ٹھ پونٛسہٕ خرچاوان۔ امہِ سارکُے وجہ چھُ چُناو تہٕ وقتُک غلط تُل تراو۔ اوے چھُ تناو پٲدٕ گژھان، یُس زن خوٗن ہوٚکھراوان چھُ تہٕ طاقت چھُ کم گژھان۔ تۄہہِ بوٗزوٕ تۄہہِ یِتھ پٲٹھۍ زِ اَکہِ پایپہِ دٔسۍ چھُ خۄدایَس نِش طاقت حٲصِل سپدان، مگر أسۍ چھِ یہِ مٔشرِتھ پایپہِ پرُن کران تہٕ سون طاقت چھُ مۄکلان۔ اَمیُک مطلب گوٚو زِ اَسہِ پَزِ تھوڑا سا خٲلی وقت تہِ تھاوُن، یُتھ زَن أسۍ زُوِتھ ہٮ۪کو تہٕ لُطف ہٮ۪کو تُلِتھ۔ بہٕ چھَس پرٛٮ۪تھ دۄہ شامَس 9 بجہِ شۄنٛگنٕچ کوٗشِش کران۔ 9:30 تام چھِ 5:30 بجہِ وۄتھان تہٕ خۄدایَس سۭتۍ وقت گُزاران، کیٛازِکہِ بہٕ چھَس یَژھان جان ورتاو کَرُن۔ بہٕ چھَس تٔمۍ سُنٛد ہیوٗ ورتاو پٔزۍ پٲٹھۍ چھَس یَژھان کَرُن، ییٚمۍ سُنٛد نُمٲیِندگی کرنٕچ دعوٕ بہٕ چھَس کران۔ مےٚ چھِ سٮ۪ٹھاہ مدتٕچ ضروٗرت۔ اَوٕ کِنۍ چھُ مےٚ صُبحٲے جلدی وۄتھُن تہٕ خۄدایَس سۭتۍ وقت گُزارُن خۄش کران، کیٛازِکہِ مےٚ چھِ پتہ یہِ چھُ سورُے میٛانہِ خٲطرٕ سٮ۪ٹھاہ ضروٗری۔ اَوَے چھُ مےٚ پٮ۪وان سُلی شۄنٛگُن۔ تُہۍ وٕچھِو تِمن لُکن کُن، یِم مےٚ کُن ڈرامہ یا کُنہِ بیٚیہِ شو خٲطرٕ دعوت چھِ دِوان۔ میٛٲنۍ شُرۍ چھِ وَنان، "لایٹس گٔے بنٛد، ژٕ یہِ گرٕ۔" مگر بہٕ وَنو تۄہہِ، مےٚ چھُنہٕ اَمیُک کِہیٖنۍ پرواہ، کیٛازِکہِ بہٕ چھَس 67 ؤرِش۔ تہٕ مےٚ چھُ صحت ٹھیٖک۔ بہٕ زانَکھ 30 ؤرۍ تہِ تِم اِنسان، یِم نہٕ کِہیٖنۍ تہِ چھِنہٕ ہٮ۪کان۔ یہِ چھَس بہٕ ہٮ۪کان کٔرِتھ، مگر اَمیُک وجہ چھُنہٕ یہِ زِ مےٚ چھُ سٮ۪ٹھاہ زیادٕ دۄیہِ خٲر حٲصِل تہٕ بہٕ چھَس خۄداے سٕنٛز خاص اولاد۔ نہ، تہِ چھَنہٕ کَتھ، بلکہِ بہٕ چھَس کھٮ۪وان، تَتھ منٛز چھَس بہٕ سٮ۪ٹھاہ احتیاط ورتاوان۔ بہٕ چھَس زانان زِ مےٚ چھُ سٮ۪ٹھاہ زیادٕ پروٹیٖن کھٮ۪نٕچ ضروٗرت۔ اَوٕ کِنۍ چھُ مےٚ کھٮ۪نہٕ خٲطرٕ تہِ صحیح چُناو پٮ۪وان کَرُن۔ اگر نہٕ بہٕ راتَس شۄنٛجمٕژ آسہٕ، مےٚ چھُنہٕ ٹھیٖک باسان۔ بہٕ چھَس زیان تبلیٖغ کران تُہنٛدِ کھۄتہٕ۔ تُہۍ ٲسِو شاید یہِ وَنَن وٲلۍ، "خۄداے، بہٕ کیٛاہ چھُس؟ بہٕ چھُس یوٗت بُرٕ کران۔" تۄہہِ پَزِ رَژھ کھنٛڈ آرام کَرُن تہٕ رَژھ کھنٛڈ شۄنٛگُن۔ تۄہہِ پَزِ کولڈ ڈرٛنک چیٚنۍ بنٛد کَرٕنۍ۔ تۄہہِ پَزِ ترٛیش چیٚنۍ تہِ بنٛد کَرٕنۍ۔ خۄداے چھُ تۄہہِ گَرِ گَرِ اِشارٕ دِوان زِ تُہۍ سنٛبھٲلِو۔ پٔزۍ پٲٹھۍ۔ آ، نوِ ہفتہٕ یی ٹھیٖک کرن وول اکھ شخص یتھ شہرس منٛز، شاید بہٕ گژھٕ أمۍ سٕنٛز مجلس منٛز تہٕ کرناو پانس دُعا۔ أسۍ چھِ سمجھدار بننٕچ کوٗشش کران۔ پٔزۍ پٲٹھۍ۔ فِلِپِیَن 1:10 مُطٲبِق کٔر پولسن گِرجہِ گرس خٲطرٕ دُعا، تہٕ آز چھَس بہٕ تُہنٛدِ خٲطرٕ دُعا کرن واجیٚنۍ۔ تہِ نہٕ یہِ زِ تُہۍ خۄش کٔرِو، بلکہِ تی یہِ زن پولسن گِرجہِ گرٕ خٲطرٕ کٔر۔ تہٕ ووٚنمُت اوسُن، بہٕ چھُس یہِ دُعا کران تُہنٛدِس لولس، تُہنٛدِس زانکٲری تہٕ تُہنٛدِس گاٹجارس مِلِن زیادٕ زیادٕ پوچھر، یُتھ تُہۍ پنُن لول ہیٚکِو ظٲہِر کٔرِتھ سنجیدگی سان تہٕ پنٕنۍ پہچان کٔرِتھ۔ اَمی آیژٕ مُطٲبِق چھُ سون لول واضح طور صاف ننان۔ سانہِ دٔسۍ ییٚلہِ أسۍ گاٹجار سان ٹھیٖک چُناو کرو، یُس زن أسۍ سُہ زاننو، یُس سورُے کھۄتہٕ تھوٚد چھُ تہٕ یُس سانہِ ٹھیٖک پٲٹھۍ رہبری ہیٚکہِ کٔرِتھ۔ پولسن کٔر یہِ دُعا زِ لوٗکھ کٔرِن ٹھیٖک چُناو، ساروی کھۄتہٕ صحیح چُناو۔ تٔمۍ کٔر نہٕ اَوٕ باپتھ دُعا زِ لوٗکن گژھن مسلہٕ غٲب، بلکہِ یہِ زِ تِم کٔرِن بہتر چُناو۔ تُہۍ چھِو یہِ کتھ مانان؟ پٔزۍ پٲٹھۍ، تُہۍ چھِو یہِ کتھ مانان؟ یوٚدوَے تُہۍ بہتر چُناو کرٕنۍ شروٗع کٔرِو تہٕ اَسہِ پیٚیہِ کُنہِ مسلہٕ سۭتۍ مُقابلہٕ کرُن، مگر توٚپتہٕ تہِ یِن اَسہِ مسلہٕ۔ مگر اَسہِ پَزِ دُعا کران روزُن، مگر بہٕ چھَس نہٕ پرٛٮ۪تھ ساتہٕ دُعا کرن واجٮ۪ن ہٕنٛدۍ لٲنہِ منٛز روزان، مگر أسۍ وقتُک قدر زانو، اَسہِ چھِ مسلہٕ پٲدٕ گژھان۔ پرٛٮ۪تھ کُنہِ طریٖقٕکۍ۔ یوٚدوَے تُہۍ پانَس مُتعلق یہِ شِکایت کران چھِو زِ واے بہٕ کوٗتاہ آوُر چھُس، تہٕ تُہۍ بدلٲیِو یہِ سونٛچ۔ تُہۍ چھِو پزر یژھان زانُن زِ بہٕ چھَس یہِ ؤنِتھ تنگ آمٕژ زِ بہٕ کۭژاہ آوٕر چھَس تہٕ بیٚین ہٕنٛدِ زیوِ بوٗزِتھ بہٕ چھُس آوُر۔ بہٕ چھُس آوُر، بہٕ چھَس تنگ آمٕژ۔ کیٛاہ بیٚیہِ ژٕ چھَکھ ٹھیٖک؟ بہٕ چھُس آوُر، بیٚنہِ میٲنۍ کیٛاہ چھَنہ نظرِ گژھان؟ بہٕ چھُس آوُر۔ اگر أسۍ پننہِ زندگی منٛز بس یی وَنُن، تیٚلہِ چھُ یہِ افسوسٕچ کتھ۔ ؤلِو وۄنۍ کرو پونٛسن تہٕ گاڈٕ جالٕچ کتھ۔ قرضُک دباو تہٕ پونٛسُک ڈر چھِ دۄشوے خوفناک۔ قرض نِش نجات پرٛاونہٕ خٲطرٕ بٔنِو تُہۍ حوصلٕچ کتھ۔ تُہۍ مہٕ گٔژھِو کُنہِ چرچہِ کہِ مسلس منٛز اَوٕ باپتھ زِ تۄہہِ گژھِ جادوٗیی طریٖقہٕ قرض رد۔ پننہِ کرٛیڈِٹ کارڈ چُکٲیِو۔ کرٛیڈِٹ کارڈ کٔرِو استعمال پننہِ آسٲیِش خٲطرٕ، تِتھۍ چیٖز مٔلۍ ہٮ۪نہٕ خٲطرٕ مہ کٔرِو اَمیُک استعمال، یِم چیٖز مٔلۍ ہٮ۪نہٕ خٲطرٕ تۄہہِ نِش پانَس آسہِ نہٕ۔ بہٕ چھَس زانان تۄہہِ منٛز چھِ واریاہَن خٲطرٕ یہِ مُشکِل، کیٛازِکہِ تُہۍ چھِو گۄڈَے قرضَس منٛز پھٔٹمٕتۍ۔ بہٕ چھُس تُہُنٛد احساس سمجھان۔ وقتہٕ اَکہِ اوس ڈیوَس تہٕ مےٚ پٮ۪ٹھ تہِ قرضہٕ، ییٚلہِ ڈیوَس تہٕ مےٚ کَمٕے کال اوس گوٚمُت خانٛدر کَرنَس۔ سُہ اوس نہٕ یَژھان کرٛیڈِٹ کارڈ تھاوُن، مگر زنانَن منٛز چھُ حٲران کرن وول طاقت، تہٕ مےٚ مانروو سُہ۔ نتیٖجہٕ درٛاو یہِ زِ اَسہِ پٮ۪ٹھ کھوٚت کرٛیڈِٹ کارڈ دِس سٮ۪ٹھاہ قرضہٕ۔ تِمو ہیوٚت اَسہِ پٮ۪ٹھ دباو ترٛاوُن۔ أسۍ ٲسۍ پرٛٮ۪تھ رٮ۪تہٕ کم کھۄتہٕ کم رقم جمع کران۔ تہٕ یِتھ پٲٹھۍ اوس اَسہِ پرٛٮ۪تھ رٮ۪تہٕ سٮ۪ٹھاہ رقم پٮ۪وان دیُن۔ پرٛٮ۪تھ رٮ۪تہٕ بڑان گژھان، اَوٕ کِنۍ کٔر اَسہِ فٲصلہٕ زِ أسۍ چُکاوو قرض۔ پٔزۍ پٲٹھۍ چُکاوو قرض، اَسہِ پیوٚو غریٖبی سان زندگی گُزارٕنۍ۔ تہٕ یہِ سلسلہٕ روٗد کۭتِس کالس جٲری؟ تنہٕ پٮ۪ٹھ ییٚلہِ کرٛیڈِٹ کارڈُک استعمال کوٚر تہٕ اَسہِ روٗدۍ پرٛٮ۪تھ رٮ۪تہٕ پونٛسہٕ بَران۔ بہٕ چھَس نہٕ پَنُن کانٛہہ بَجَر وَنان، اَوٕ کِنۍ تہِ چھَسو نہٕ وَنان زِ تُہۍ گٔژھِو بُرٕ محسوٗس گژھُن، کیٛازِکہِ بہٕ چھَس زانان واریاہ لُکھ چھِنہٕ ہٮ۪کان یہِ کٔرِتھ، بلکہِ بہٕ چھَس یہِ وَنُن یَژھان زِ تُہٕنٛدِ خٲطرٕ چھُ یہِ پٔزۍ پٲٹھۍ مُمکِن، یوٚتوَے تُہۍ بھروسہٕ کٔرِو نہ زِ یہِ چھُ مُمکِن، تہٕ تیٚلہِ کٔرِو نہٕ تُہۍ زانٛہہ یہِ۔ تُہٕنٛدِ خٲطرٕ چھُ یہِ مُمکِن زِ تُہۍ بچٲیِو پونٛسہٕ۔ تہٕ سُہ ہیٚکہِ مٔلۍ ہٮ۪تھ، ییٚمہِ خٲطرٕ تُہۍ نقد پانس ہیٚکِو دِتھ۔ یہِ چھُ مُمکِن زِ تُہۍ بچٲیِو پونٛسہٕ۔ تُہۍ ہیٚکِو نقدٕے پونٛسہٕ خٲطرٕ گٲڑۍ۔ تۄہہِ چھَو تیُتھ حال زِ تُہۍ ہیٚیِو تَمہِ خٲطرٕ پونٛسہٕ بچٲوِتھ کرٛیڈِٹ کارڈ دٔسۍ۔ پونٛسہٕ بَرُن کوٗتاہ آسان چھُ، مگر کرٛیڈِٹ کارڈٕچ بِل بَرٕنۍ کۭژاہ مُشکِل چھِ۔ بہٕ چھَس یَژھان لوٗکَن ہٕنٛدِ خٲطرٕ تِتھۍ حالات، ییٚتٮ۪ن نوکری اَتھِ گژھِ تِمَن تہٕ تِم گژھن دہشت تہٕ گابراوَن۔ ایمرجنسی خٲطرٕ گژھِ کینٛہہ پونٛسہٕ تھاوُن پَتھ کُنہِ رٔچھِتھ۔ سورُے پونٛسہٕ گژھِ نہٕ خرچُن۔ ڈیوَس چھِ پٔزۍ پٲٹھۍ پونٛسَس ٹھیٖک زانکٲری۔ سُہ چھُ 12 جماژ پوٚرمُت۔ اما پوٚز یِتھ پٲٹھۍ چھُ از تام پونٛسُک انتظام سُے ہٮ۪کان کٔرِتھ، تِتھ پٲٹھۍ چھَس نہٕ مےٚ کانٛہہ تہِ وُچھمُت۔ یہِ چھُنہٕ پیچیدٕ معاملہٕ۔ اَمہِ زانکٲری خٲطرٕ پیٚیہِ تٔمِس کالج گژھُن۔ تَسٕنٛز فارمولا چھِ ژھوٚٹ، کمٲوِتھ بچٲوِتھ تہٕ کمٕے کٔرِو خرٕچ، کم دِیِو خٲرات تہِ، کیٛاہ چھُنہٕ مُشکِل؟ وۄنۍ چھَس بہٕ ییٚتٮ۪تھ ہیٚرِ کَنۍ۔ اَسہِ پَزِ بَچاونہٕ وِزِ، خرٕچ کَرنہٕ وِزِ تہٕ خٲرات کَرنہٕ وِزِ حدس منٛز روزُن۔ اَوَے ووٚن تٔمۍ، پنٛنِس حدس منٛز روٗزِو، مگر أسۍ سٲری أکِس حدس منٛز روزو۔ خۄداے دی ضروٗرت حدس وُسجار، کیٛازِکہِ أسۍ چھِ تَتھ عزت کَران، یہِ زَن اَسہِ نِش آسہِ۔ خۄداے کیٛازِ دی نٔو گٲڑۍ، ییٚلہِ زَن تۄہہِ نِش ٲس گٲڑۍ، سۄ آسہِ ژھۄٹہٕ دٲنۍ بَنیمٕژ؟ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تُہۍ ٲسِو شاید یہِ سونٛچان زِ یہِ چھَنہٕ روحٲنی چِچ کَتھ، مگر آ، بِلکُل چھِ۔ بہٕ ہیٚچھناوو تۄہہِ کِتھ پٲٹھۍ گژھِ زِندگی زُوٕنۍ۔ یِم سٲری بایبلٕکۍ اصوٗل، بایبل چھُ اَسہِ ہیٚچھناوان زِ أسۍ گژھو تیوٗت بچاوُن، یُتھ زَن أسۍ شُرۍ سٕنٛدِس شُرِس خٲطرٕ وِراثتس منٛز کینٛہہ پونٛسہٕ ترٛٲوِتھ ہٮ۪کو۔ پرٛٮ۪تھ کانٛہہ جان اِنسان چھُ شُرٮ۪ن سٕنٛدِس شُرِ خٲطرٕ کینٛہہ نتہٕ کینٛہہ پونٛسہٕ وِراثتس منٛز ترٛاوان۔ تۄہہِ چھَنہ کھوژنٕچ ضروٗرت، فِکر کرنٕچ ضروٗرت۔ ییٚلہِ زَن تُہۍ رِٹایر گٔژھِو، یوٚدوَے تُہۍ وۄنۍ کِہیٖنۍ کٔرِو، سٲری لوٗکھ ؤنِو وۄنۍ، یوٚدوَے تُہۍ ؤنِو کِہیٖنۍ کٔرِو نہٕ، ؤنِو وۄنۍ تہٕ پتہٕ کٔرِو۔ ییٚلہِ حالہٕ حالہٕ آسن گٔمٕتۍ فٲصلہٕ کھٮ۪تھ۔ اَوٕ کِنۍ پَزِ تۄہہِ وٕنہِ کینٛہہ کَرُن۔ یہِ مہٕ سوٗنٛچِو زِ بہٕ چھَس نہٕ پَزر وَننہٕ خٲطرٕ یہِ کَران، بلکہِ اَمہِ خٲطرٕ زِ یہِ چھُ مُمکِن یوٚدوَے تُہۍ صبر سان اِنتظار کٔرِو، تُہۍ وٕچھِو یُس نہٕ صبرَس کٲم ہیٚیہِ، سُہ چھُنہٕ قرضہِ نِش زانٛہہ نجات پرٛاوان، زٕہٕنۍ تہِ نہٕ۔ پٔزۍ پٲٹھۍ چھُنہٕ پرٛاوان۔ آمیٖن۔ صبرَس چھُ طاقت۔ ییٚلہِ تُہۍ صبرٕ سان زُوان چھِو، تیٚلہِ چھِ تُہٕنٛز زِندگی قوت لگان۔ اَسہِ اوس اَکہِ لَٹہِ یَس مِنسٹری قرض ہیوٚتمُت، سُہ اوس نہٕ دراصل قرض۔ اَسہِ ٲسۍ أکِس زِراکس مشیٖن باپتھ قٕسطہٕ بٔرمٕتۍ، کیٛازِکہِ اَسہِ ٲس سۄ مشیٖن أکِس بیپٹسٹ گِرج گرس نِش مٔلۍ ہیٚژمٕژ، تَمہِ ساتہٕ ییٚلہِ زَن سٲنۍ مِنسٹری نٔو نٔو ٲس۔ تہٕ اَسہِ بَرے 50-50 ڈالر ہٕنٛدۍ 10 قٕسط۔ یِتھ پٲٹھۍ اوس سُہ وٲحد چیٖز یُس اَسہِ 30 ؤرین منٛز مِنسٹری منٛز زانٛہہ وۄزُم اوس ہیوٚتمُت۔ پٔزۍ پٲٹھۍ۔ بہٕ وَنو ایٖماندٲری سان زِ مےٚ آسہِ ہے قرض ہیوٚتمُت، کیٛازِکہِ مےٚ چھُنہٕ تیوٗت صبر یوٗت ڈیوَس چھُ۔ مگر ڈیوَن ووٚن، أسۍ ہٮ۪مو، ہرگِز ہٮ۪مو نہٕ قرض۔ تہٕ أسۍ ٲسۍ آسان کینٛہہ لۄکٹہٕ کھاتہٕ تہِ، یِمن منٛز أسۍ مکان خٲطرٕ پونٛسہٕ اوس بچاوان۔ سُہ اوس واریاہ لٹہِ 3، 4، 5 یا 6 ؤرین ہٕنٛدِ خٲطرٕ کُنہِ تِتھۍ چیٖز خٲطرٕ پونٛسہٕ بچاوان، یُس تٔمۍ سُنٛد مُطٲبِق برٛونٛہہ کُن کُنہِ ساتہٕ ضروٗرت پیٚیہِ ہے۔ ییٚلہِ سُہ لۄکُٹ اوس تہٕ أسۍ ٲسۍ تہِ لۄکُٹ لۄکُٹ کھاتہٕ۔ سُہ اوس الگ الگ جورابن منٛز لۄکچار پونٛسہٕ تھاوان۔ تس ہٕنٛدِس درازس منٛز اوس پرٛٮ۪تھ ساتہٕ اکھ موزٕ آسان، یتھ منٛز پونٛسہٕ ٲسۍ آسان۔ یِتھ پٲٹھۍ اوس سُہ کینٛہہ پونٛسہٕ بچاوان تہٕ کینٛہہ پونٛسہٕ خرچاوان تہٕ کینٛہہ پونٛسہٕ دِوان۔ تٔمۍ چھِ 16 ؤرۍ پنٕنۍ گۄڈٕنِچ گٲڑۍ نقد پونٛسہٕ ہیٚژمٕژ، کیٛازِکہِ تٔمۍ اوس تَمہِ خٲطرٕ منصوٗبہٕ بنوومُت۔ بایبلس منٛز چھُ صاف لیٖکھِتھ، نیاز تہٕ زکوٰۃ نہ دِتھ مہ کٔرِو ٹھگیل خۄدایَس سۭتۍ۔ یہِ بوٗزِتھ ووٚن کٲنٛسہِ، أسۍ چھِنہٕ زکوٰتس منٛز بھروسہٕ کران۔ یہِ اوس پرٛانیو اصوٗلو مُطٲبِق ناسمجھ۔ تُہۍ دِیِو نِش بچاونٕچ کوٗشِش کران، یوٚدوَے تِم اصوٗلن مُتعلق زکوٰۃ دِوان ٲسۍ۔ بہٕ تہِ ٲسٕس نہٕ زکوٰتس پٮ۪ٹھ بھروسہٕ کینٛہہ کران۔ کیٛازِکہِ بہٕ ٲسٕس تَمہِ کھۄتہٕ تہِ زیادٕ یژھان دیُن زکوٰتُک سورُے پونٛسہٕ أنِو سٹور ہاوسَس منٛز، یُس زَن میٲنِس سٹور ہاوسَس منٛز روزِ۔ اَمیُک مطلب گوٚو، دیُن گژھِ تِمن جاین، ییٚتہِ أسۍ ہیٚچھان آسو تہٕ عبادت آسو کران۔ پنُن پونٛسہٕ دِیِو کُنہِ سٹور ہاوسَس منٛز، کُنہِ روحٲنی جایہِ، یُس زَن تَتہِ لُکھ مدد منٛگنہِ یِن تہٕ تِمن سَمتہِ اَتھٕ روٚٹ۔ مےٚ نِش کیٛاہ وۄمید چھِ؟ کیٛاہ وۄمید چھِ تَمہِ ساتہٕ، ییٚلہِ کانٛہہ زنان پننٮ۪ن ترٛٮ۪ن شُرٮ۪ن ہٮ۪تھ ودان ودان میٲنِس دفترس منٛز یِیہِ تہٕ وَنہِ، "میون خانٛدار ژوٚو مےٚ ترٛٲوِتھ، مےٚ پیوٚو مکان خٲلی کرُن، بہٕ چھَس نہٕ پننٮ۪ن شُرۍ کھیٲوِتھ ہٮ۪کان، ژٕ کرکھٕ مےٚ مدد؟" کیٛاہ مےٚ پَزیٛا یہِ وَنُن، معٲفی دیٖزِ، مےٚ چھُنہٕ تیوٗت پونٛسہٕ زِ بہٕ کَرے ژےٚ اَتھٕ روٚٹ؟ نہ، بِلکُل نہٕ۔ بایبل مُطٲبِق پَزِ اَسہِ دۄشوٕنی کُنہِ جان کامہِ خٲطرٕ تیار روزُن۔ بہٕ وَنو ایٖماندٲری سان زِ مےٚ آسہِ ہے قرض ہیوٚتمُت، کیٛازِکہِ مےٚ چھُنہٕ تیوٗت صبر یوٗت ڈیوَس چھُ۔ مگر ڈیوَن ووٚن، أسۍ ہٮ۪مو، ہرگِز ہٮ۪مو نہٕ قرض۔ تہٕ أسۍ ٲسۍ آسان کینٛہہ لۄکٹہٕ کھاتہٕ تہِ، یِمن منٛز أسۍ مکان خٲطرٕ پونٛسہٕ اوس بچاوان۔ سُہ اوس واریاہ لٹہِ 3، 4، 5 یا 6 ؤرین ہٕنٛدِ خٲطرٕ کُنہِ تِتھۍ چیٖز خٲطرٕ پونٛسہٕ بچاوان، یُس تٔمۍ سُنٛد مُطٲبِق برٛونٛہہ کُن کُنہِ ساتہٕ ضروٗرت پیٚیہِ ہے۔ ییٚلہِ سُہ لۄکُٹ اوس تہٕ أسۍ ٲسۍ تہِ لۄکُٹ لۄکُٹ کھاتہٕ۔ سُہ اوس الگ الگ جورابن منٛز لۄکچار پونٛسہٕ تھاوان۔ تس ہٕنٛدِس درازس منٛز اوس پرٛٮ۪تھ ساتہٕ اکھ موزٕ آسان، یتھ منٛز پونٛسہٕ ٲسۍ آسان۔ یِتھ پٲٹھۍ اوس سُہ کینٛہہ پونٛسہٕ بچاوان تہٕ کینٛہہ پونٛسہٕ خرچاوان تہٕ کینٛہہ پونٛسہٕ دِوان۔ تٔمۍ چھِ 16 ؤرۍ پنٕنۍ گۄڈٕنِچ گٲڑۍ نقد پونٛسہٕ ہیٚژمٕژ، کیٛازِکہِ تٔمۍ اوس تَمہِ خٲطرٕ منصوٗبہٕ بنوومُت۔ بایبلس منٛز چھُ صاف لیٖکھِتھ، نیاز تہٕ زکوٰۃ نہ دِتھ مہ کٔرِو ٹھگیل خۄدایَس سۭتۍ۔ یہِ بوٗزِتھ ووٚن کٲنٛسہِ، أسۍ چھِنہٕ زکوٰتس منٛز بھروسہٕ کران۔ یہِ اوس پرٛانیو اصوٗلو مُطٲبِق ناسمجھ۔ تُہۍ دِیِو نِش بچاونٕچ کوٗشِش کران، یوٚدوَے تِم اصوٗلن مُتعلق زکوٰۃ دِوان ٲسۍ۔ بہٕ تہِ ٲسٕس نہٕ زکوٰتس پٮ۪ٹھ بھروسہٕ کینٛہہ کران۔ کہِ بہٕ ٲسٕس تَمہِ کھۄتہٕ تہِ زیادٕ یَژھان دیُن زکاتُک سورُے پونٛسہٕ سٲنِس سٹور ہاوسَس منٛز، یُس زَن میٲنِس سٹور ہاوسَس منٛز روزِ۔ اَمیُک مطلب گوٚو، دیُن گژھِ تِمن جاین، ییٚتہِ أسۍ ہیٚچھان آسو تہٕ عبادت آسو کران۔ پنُن پونٛسہٕ دِیِو کُنہِ سٹور ہاوسَس منٛز، کُنہِ روحٲنی جایہِ، یُس زَن تَتہِ لوٗکھ مدد منٛگنہِ یِن تہٕ تِمن سَمتہِ اَتھٕ روٚٹ۔ مےٚ نِش کیٛاہ وۄمید چھِ؟ کیٛاہ وۄمید چھِ تَمہِ ساتہٕ، ییٚلہِ کانٛہہ زنان پننٮ۪ن ترٛٮ۪ن شُرٮ۪ن ہٮ۪تھ ودان ودان میٲنِس دفترس منٛز یی تہٕ وَنہِ، "میون خاندار ژوٚو مےٚ ترٛٲوِتھ، مےٚ پیوٚو مکان خٲلی کرُن، بہٕ چھَس نہٕ پننٮ۪ن شُرۍ کھیٲوِتھ ہٮ۪کان، ژٕ کرکھٕ مےٚ مدد؟" کیٛاہ مےٚ پَزیٛا یہِ وَنُن، معٲفی دیٖزِ، مےٚ چھُنہٕ تیوٗت پونٛسہٕ زِ بہٕ کَرے ژےٚ اَتھٕ روٚٹ؟ نہ، بِلکُل نہٕ۔ بایبل مُطٲبِق پَزِ اَسہِ دۄشوٕنی کُنہِ جان کامہِ خٲطرٕ تیار روزُن۔ پرٛٮ۪تھ جان کامہِ خٲطرٕ۔ تہٕ تُہۍ ہیٚکِو یہِ تیٚلہِ کٔرِتھ، ییٚلہِ تۄہہِ کانٛہہ منصوٗبہٕ آسِوٕ بنوومُت برونٛٹھٕے۔ وۄنۍ بوٗزِو، سورُے زکوٰۃ أنِو سٹور ہاوسَس منٛز۔ وۄنۍ بوٗزِو یہِ تہٕ وٕچھِو زِ نبہٕ تارٕ کھوٗلِتھ دِمہٕ بہٕ تۄہہِ نہ ختم گژھن وول دۄیہِ خٲر کِنہٕ نہ، تہٕ تۄہہِ مرن وٲلۍ لِتھناون بہٕ، تہٕ تۄہہِ وَنو سٲری زِ تُہۍ چھِو خۄش نصیٖب۔ بہٕ پرٛژھو اکھ سوال، تۄہہِ منٛز کۭتیاہن چھُ بایبلس پٮ۪ٹھ بھروسہٕ؟ اَتھٕ چھِو تۄہہِ ہیوٚر کُن تُلمٕتۍ؟ کیٛاہ گژھِ ہے، مےٚ آسہِ ہے تۄہہِ پرٛژھمُت، تُہۍ سٲری چھِو زکوٰۃ دِوان کِنہٕ نہ؟ تۄہہِ چھُو معلوٗم زِ زکوٰۃ نہ دِنہٕ والٮ۪ن مسیحن ہُنٛد تعداد چھُ دِنہٕ والٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ۔ دراصل چھُ وٕچھنہٕ آمُت، تہٕ أسۍ تہِ چھِ تۄہہِ وَنان زِ فقط 20 فیٖصدی مسیحیت چھِ زکوٰۃ دِوان، ییٚلہِ زَن أسۍ سٲری بایبلس پٮ۪ٹھ بھروسہٕ کران، تیٚلہِ کیٛازِ چھِنہٕ أسۍ سٲری زکوٰۃ دِوان؟ یہِ کوٗتاہ عجیٖب واد چھُ۔ ژٕ مارن وول لِتھناون بہٕ، نبہٕ تارٕ کھولہٕ بہٕ چانہِ خٲطرٕ۔ یوٚدوَے تُہۍ 10 فیٖصدی زکوٰۃ خۄدایَس دِیِو نہٕ، تیٚلہِ ژٔلِو شیطان سُہ ژوٗرِ ہٮ۪تھ۔ ہیلو! یوٚدوَے تُہۍ 10 فیٖصدی زکوٰۃ خۄدایَس دِیِو نہٕ، تیٚلہِ ژٔلِو شیطان سُہ ژوٗرِ ہٮ۪تھ۔ تہٕ یوٚدوَے تُہۍ سُہ زکوٰۃ خۄدایَس دِیِو تہٕ بقایا 90 فیٖصدی یُس خۄداے تۄہہِ پانَس نِش تھاونہٕ خٲطرٕ وَنان چھُ، سُہ روزِ تۄہہِ نِش سٮ۪ٹھاہ کالَس۔ 100 فیٖصدی تہِ روزِ تۄہہِ نِش، اگر سُہ تۄہہِ روزُن دیُتمُت آسیو۔ یوٚدوَے تُہۍ یژھِو، تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ بھروسہٕ کٔرِتھ۔ کم کم پونٛسہٕ خرٕچ کرُن۔ کینٛژن لوٗکن چھُنہٕ تگان پونٛسہٕ خرچاوُن، تِہُنٛد رویہِ چھُ عجیٖب آسان۔ بہٕ ہٮ۪مہٕ نہٕ یہِ، بہٕ ہٮ۪کہٕ نہٕ یہِ ورٲے زِندٕ روٗزِتھ، بہٕ ہٮ۪کہٕ اَمہِ ورٲے زِندٕ روٗزِتھ۔ تِمن چھُ دوٚیمٮ۪ن لوٗکن ہُنٛد دَزروُن یِوان، ییٚلہِ تِم وٕچھان چھِ دوٚیمٮ۪ن لوٗکن چھُ دۄیہِ خٲر میلان۔ تہٕ تِم چھِ پانَس ناراض گژھان، تِمن چھُ شہیٖدن ہُنٛد رویہِ آسان۔ وٕچھِو، خۄداے ییٚلہِ تۄہہِ یژھان چھُ کینٛہہ مٔلۍ ہٮ۪نُک، گٔژھِو ہیٚیِو۔ مگر ییٚمہِ کتھِ ہُنٛد کٔرِو یقیٖن زِ تُہۍ چھِو رژھ کھنٛڈ دِوان تہٕ رژھ کھنٛڈ دِوان، سورُے پونٛسہٕ مہٕ خرچٲیِو، تھوڑا سا خرچٲیِو۔ سورُے پونٛسہٕ مہٕ بچٲیِو ایمرجنسی خٲطرٕ، کم کاس خرچٲیِو۔ زندگی ہُنٛد لطف تُلِو تہِ کتھِ منٛز عقل مندی۔ أسۍ ہٮ۪کو اتھ موضوعس پٮ۪ٹھ سٮ۪ٹھاہ کینٛہہ ؤنِتھ۔ زندگی تہٕ موت، یِمن دۄشوٕنی ہُنٛد طاقت چھُ زیٚوِ منٛز، یُس اَمیُک استعمال ییٚمہِ طریٖقہٕ کرِ، تس میلہِ تیُتھ پھل۔ تُہۍ ہیٚکِو پنُن پان خۄش تہِ تھٲوِتھ تہٕ غمگیٖن تہِ تِمو لفظو دٔسۍ، یِم تُہۍ ونان چھِو۔ یِتھۍ عظیٖم لفظ چھِ سٮ۪ٹھاہ پوٗرٕ۔ بایبلس منٛز صحیح وقتس پٮ۪ٹھ صحیح جواب دِنہٕ سۭتۍ چھُ انسان سٮ۪ٹھاہ لطف پراوان۔ مےٚ چھُنہٕ یہِ ہیٚچھناونہٕ خٲطرٕ وقت، کیٛازِکہِ بیٛاکھ اکھ لفظ ہیٚچھناونس منٛز چھَس بہٕ کینٛہہ منٹ لگاوان یژھان۔ مےٚ دیٖزیو معٲفی اگر 5 منٹ علاوٕ لگاوِ، تۄہہِ میلوٕ ہیمبرگر ہیوٗ کانٛہہ چیٖز، یُس تۄہہِ کھٮ۪نٕچ مرضی آسان چھےٚ۔ وۄنۍ کرٕ بہٕ أکِس منٹس غلط طریٖقہٕ تعلقاتن ہٕنٛز کتھ بیوقوٗفی مُتعلق۔ بایبل 6:32 منٛز چھُ یہِ کۭژاہ لٹہِ وننہٕ سۭتۍ گھبراہٹ گژھان، ییٚلہِ زن لُکھ پُرسکوٗن چھِ بِہِتھ۔ یُس مرد وۄپر زنانہِ سۭتۍ تعلقات آسہِ تھاوان، معلوم گژھِ سُہ چھُ، تٔمِس چھُنہٕ دِلٕے۔ یُس اصوٗل تہٕ گاٹجار ورٲے کٲم آسہِ کران، سُہ چھُ پنٕنۍ زندگی تباہ ژھٕنان کٔرِتھ۔ ؤنۍ تو، کانٛہہ اکھا کیٛازِ کرِ یہِ؟ کیٛازِکہِ تس چھِ کل گٔنٛڈرٲومٕژ، تس چھُ لالٕچ بڑیومُت۔ تس چھُ امیُک تجرُبہٕ سپُدمُت۔ ڈیون تہٕ مےٚ اوس یہِ بوٗزِتھ، کیٛازِکہِ یہِ ٲس اسوٕنۍ کتھ تہٕ اتھ کتھِ چھُ معنی مطلب تہِ۔ میٲنۍ اکہِ ویسہِ ہٕنٛدۍ نیٚچوۍ اوس حال حالے تمہِ اصلہِ مسلہٕ نِش نجات حٲصِل کوٚرمُت، یُس مسلہٕ عام پٲٹھۍ نوجوان درپیش آسان چھُ، تس اوس نشاور چیٖزن ہُنٛد استعمال کرنُک عادت، اما پوٚز تس اوس پروگرام دٔسۍ امہِ مسلہٕ نِش نجات میوٗلمُت۔ تمہِ پروگرام دٔسۍ ٲس تٔمۍ واریاہ کتھٕ ہیٚچھمٕژ زِ لالچہِ نِش کِتھ گژھِ دوٗر روزُن، زِ لالچہِ نِش کِتھ گژھِ دوٗر روزُن۔ ییٚلہِ تُہۍ یتھ پٮ۪ٹھ نٮ۪بر نیٖرِو، لالچہِ سۭتۍ مہ کٔرِو گیُنٛد گیُنٛد، تمہِ نِش روٗزِو دوٗر۔ اَوٕ کِنۍ اَکہِ دۄہ رُکیو سُہ تٔمۍ سٕنٛدِ ماجہِ أکِس پٮ۪ٹرول پمپس پٮ۪ٹھ۔ تَتٮ۪تھ اوس لۄکُٹ اکھ دُکان تہٕ تس سٕنٛز ماجہِ گٔے دُکانس منٛز کولڈ ڈرٛنک اننہِ تہٕ سُہ رُکیو پانہٕ نٮ۪برٕ پننہِ گاڑِ گیس برناونہٕ خٲطرٕ۔ تہٕ سُہ رُکیو نٮ۪برٕ، ییٖتسٕے کالس آیہِ گٲڑۍ، تتھ منٛز ٲس خوٗبصوٗرت لڑکی۔ تِمو ہیٚچھ تتھ سۭتۍ چھیڑخٲنی کرٕنۍ، سُہ گوٚو دوان دوان دُکانس منٛز۔ ییٚلہِ زن تس سٕنٛز مٲج ٲس، ماجہِ پرٛژھنس، "کیٛاہ دٔلیٖل چھِ؟" تٔمۍ ووٚننس، "بہٕ ژَلہٕ۔" ماجہِ پرٛژھنس، "تہِ کیٛاہ گوٚو؟" تٔمۍ دوٚپنس، "تہِ کیٛاہ گوٚو؟ بہٕ ژَلہٕ، بہٕ ژَلہٕ، بہٕ روزٕ اَمہِ نِش دوٗر، بہٕ روزٕ لالچہِ نِش دوٗر۔" ییٚلہِ زن سُہ ژوٚل لڑکین نِش، اوس اَسہِ منٛز تہِ چھُ کینٛژھن عادت زِ أسۍ چھِ بڑٮ۪ن نِش دوٗر ژَلان، ہنا؟ ہیٚکِو عقلہِ کٲم، یوٚدوَے تۄہہِ گرس منٛز اکھ خاندارٕنۍ تہٕ ترٛےٚ لۄکٕٹۍ شُرۍ آسن، تہٕ شاید آسہِ تُہنٛز خاندارنہِ ترٛےٚ شُرۍ زیادٕ، 10 پونڈ وزن بڑیومُت، تہٕ تۄہہِ پزِ نہٕ پرٛٮ۪تھ دۄہ 25 ؤرشہِ زنانہِ سۭتۍ دفتر گژھُن، یۄس زن خوٗبصوٗرت آسہِ تہٕ ژھوٚٹ ژھوٚٹ پلو آسہِ لگاوان۔ کیازکہِ یہِ چھُنہٕ گڑجار۔ یِتھ پٲٹھۍ چھِ واریاہ کَتھٕ آسان۔ مےٚ چھُنہٕ مسلہٕ، پننِس جسمس پٮ۪ٹھ کٔرِو بھروسہٕ، تۄہہِ چھُو اَکوے جسم۔ اگر تُہۍ رژھ کھنٛڈ لالچ سپدِو، لوٗکھ چھِنہٕ پان پانے وٕچھِتھ تنبلان، بلکہِ چھِ تِم اَمیُک چُناو پانے کران۔ أسۍ چھِنہٕ گۄناہن منٛز پھٹان۔ مےٚ چھُ یہِ وننہٕ سۭتۍ نفرت زِ بہٕ پھوٚٹُس گۄناہن منٛز۔ نہ، کوٚروٕ اَمیُک چُناو؟ وۄنۍ دِیِو زوٚن یور کُن، بہٕ گژھٕ ہنا پتھ پہم۔ تہٕ بنہٕ جان، یوٚدوَے تۄہہِ پٮ۪ٹھ قرض چھُ تہٕ تۄہہِ چھُو نہٕ گۄناہ گار۔ تُہۍ ہیٚکِو اَمہِ نِش آزاد سپدِتھ، اگر ٹی وی دٔسۍ کانٛہہ وٕچھن وول ییٚتٮ۪تھ کٲنٛسہِ شخصس ناجٲیز تعلقات آسن بنٲومٕتۍ، تہٕ تۄہہِ سارنٕے ہٕنٛدِ خٲطرٕ چھِ یہِ وۄمید زِ تُہُنٛد خطا گژھِ معاف۔ اما پوٚز بہٕ وَنو پَزر، یہِ چھِ کَتھ زِ ثٲبِت کَرٕنۍ زِ اگر کانٛہہ لالچَس برٛونٛہہ کَنہِ ویسرِ تہٕ دوٚیمہِ لَٹہِ چھُ یہِ تَسٕنٛدِ خٲطرٕ بیٚیہِ سہل گژھان۔ اَوٕ کِنۍ چھَس بہٕ تُہٕنٛدِ بجایہِ خٲطرٕ یہِ تبلیٖغ کران، کیٛازِکہِ لُکَن چھُنہٕ خۄش کران کھڑا روٗزِتھ یہِ کَتھ کَرٕنۍ، مگر کٲنٛسہِ نَتہٕ کٲنٛسہِ چھِ کَتھ کَرٕنۍ، کیٛازِکہِ وقتَس چھُنہٕ مےٚ یہِ ووٚنمُتُے، اَوٕ کِنۍ چھَس بہٕ تۄہہِ از وَنان، یوٚدوَے تُہۍ اَکھ مذہبی زنان چھِو، تۄہہِ چھُو تیٚلہِ یہِ تھاوُن زِ تُہۍ کِتھ پَلو لگٲوِتھ ٲسِو۔ تۄہہِ چھَنہٕ لالٕچ کرنٕچ ضروٗرت، تۄہہِ چھَنہٕ تِتھۍ پَلو لگاوٕنۍ ییٚمہِ مٔنٛزۍ گاش اَپور یَپور تَرِ۔ آمیٖن۔ ٲنَس برٛونٛہہ روٗزِتھ مہ ؤنِو، "یہِ کیٛاہ، بہٕ چھَس خوٗبصوٗرت لگان؟" بلکہِ ؤنِو، "کیٛاہ بہٕ چھَس خۄداے سٕنٛز نُمٲیِندگی کران؟ کیٛاہ سُہ گژھا خۄش مےٚ وٕچھِتھ؟" شاید مےٚ پزِ ہنا برٛونٛہہ پکُن۔ وٕچھِو، ییٚلہِ تُہۍ سکٲرٹ ٲسِو لگاوان، تیٚلہِ مہٕ وٕچھِو پانس یِتھ پٲٹھۍ ہنا جُکِو، وٕچھِو۔ بہٕ چھَس نہٕ زانان بس کِتھ کرٕ یہِ۔ کتھ چھِ یہِ زِ لُکھ چھِ سونٛچان، مُمکِن چھُ تُہۍ ٲسِو وٕچھنس منٛز جان باسان، ییٚلہِ تُہۍ یِتھ پٲٹھۍ آسان چھِو۔ چلو، مانو تُہۍ چھِو یِتھ پٲٹھۍ، میون مطلب چھُ یِتھ پٲٹھۍ، مےٚ چھُ پٮ۪وان توتہِ احتیاط کرُن۔ مےٚ چھِ پانہٕ پانس یہِ مُصیٖبت مٔلۍ ہیٚژمٕژ زِ ییٚلہِ بہٕ جُکان چھَس تہٕ اتھ مُتعلق سوٗنٛچمُت چھُ مےٚ، شاید چھُنہٕ یہِ تۄہہِ تُہٕنٛزِ ماجہِ ووٚنمُت، اَوٕ کِنۍ زِ ییٚلہِ نہٕ تۄہہِ کانٛہہ حرجہِ چھُو تہٕ ؤلِو بہٕ وَنو، تیٚلہِ بوٗزِو، لالچ نِش روٗزِو دوٗر۔ پرٛٮ۪تھ گۄناہہِ نِش کٔرِو پرہیز۔ پٔزۍ پٲٹھۍ کٔرِو گۄناہن نِش پرہیز۔ بایبل چھُ اَسہِ یہِ ہیٚچھناوان۔ کیٛاہ بیٚیہِ کانٛہہ کَتھ چھا یۄس بہٕ تۄہہِ وَنان چھَس یَژھان؟ مےٚ چھُ یقیٖن زِ کانٛہہ کَتھ چھےٚ باقٕے۔ سۄ گٔے دوستن مُتعلق یۄس بہٕ یَژھان چھَس کَرٕنۍ، تہٕ بیٚیہِ وقتہٕ پانَس لفظ تہٕ گاڈجارَس تعلُقات۔ یِمن مُتعلق چھُ تۄہہِ سٮ۪ٹھاہ احتیاط ورتاوُن۔ دوست تہٕ سٲتھی، میانہِ خیال تِم لُکھ یِمن سۭتۍ أسۍ روزان چھِ، یِمن أسۍ پنٕنۍ دوست ونان چھِ، یِمن سۭتۍ أسۍ تعلقات آسان چھِ، تِم چھِ کتہِ کور اہم آسان سانہِ سونچہِ کھۄتہٕ۔ کہاوت چھِ، ششتٕرٕے چھُ ششتٕرٕے زوٚد کران۔ تِتھِس شخصس سۭتۍ روٗزِو، یُتھ تۄہہِ پننہِ زندگی ہٕنٛدیو طریٖقو تھوٚد وۄتھنہٕ خٲطرٕ تہٕ تھوٚد کھۄتہٕ تھوٚد بننہٕ خٲطرٕ حوصلہٕ افزٲیی آسہِ کران۔ مےٚ سۭتۍ ٲس واریاہس کالس کٲم کرن واجٮ۪ن اکھ لڑکی روزان۔ تٔمۍ ووٚن مےٚ، "ژےٚ سۭتۍ روٗزِتھ بنییَس بہٕ صرف اکھ بہتر انسان۔" یہِ چھِ بٔڑ بار اکھ تعریٖفٕچ کتھ۔ بہٕ چھَس سونٛچان زِ اسہِ منٛز گژھِ پرٛٮ۪تھ کٲنٛسہِ یِژھٕے تعریٖف سپدٕنۍ۔ "ژےٚ سۭتۍ روزنہٕ سۭتۍ بنییَس بہٕ اکھ بہتر انسان۔" أمۍ بنٲونَس بہٕ سٮ۪ٹھاہ تھٔز۔ أمۍ بنوو میون طور طریٖقہٕ لُکن سۭتۍ بہتر۔ یوٚدوَے تُہۍ کٲنٛسہِ غٲر مذہبی انسانس سۭتۍ روٗزِو، تہٕ تُہۍ سوٗنٛچِو قۄدرتی زِ غٲر مذہبی روزُن چھُ سانہِ خٲطرٕ صحیح۔ اما پوٚز، یوٚدوَے تُہۍ جان ورتاو وٲلِس انسانس سۭتۍ روٗزِو تہٕ تُہُنٛد ورتاو تہِ پٔزۍ پٲٹھۍ بنہِ بہتر۔ تۄہہِ منٛز تہِ چھُ فقط واریاہن ہُنٛد سُدھار سپدِتھ، فقط کینٛژن جان دوستن ہُنٛد چُناو کٔرِتھ۔ غلط لوٗکن سۭتۍ روزنہٕ کھۄتہٕ بہتر روٗزِو گری، پٔزۍ پٲٹھۍ کُنُے زوٚن۔ آمیٖن۔ سٲری ؤنِو زورٕ، گٹجار، گٹجار۔ گٹجار سان چُناو کرنہٕ سۭتۍ چھِ سانہِ زندگی منٛز سکوٗن یِوان۔ گٹجار چھُ اَسہِ دِوان پنٕنۍ تعلقاتن منٛز کامیٲبی، دفترس منٛز عزت تہٕ پنٕنۍ رٔنٛگۍ مستحکم روزان۔ گٹجار چھُ سانہِ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ پہلو مُتٲثر کران۔ اَوٕ کِنۍ چھُنہٕ کانٛہہ وجہ زِ أسۍ ژھانٛڈو نہٕ گٹجار۔ بایبل مُطٲبِق چھُ دُنیاہَس منٛز ساروی کھۄتہٕ قۭمتی چیٖز، کٲم کٔرِو۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔